بدلاو، کُرنِتیو 5:17۔ بہٕ چھَس نہٕ ساروی کھۄتہٕ بوٚڑ بدلاو کٲنٛسہِ ہُنٛد چمتکار دٔسۍ صحتیاب گژھُن مانان۔ حالانکہ مےٚ تہِ چھُ یہِ جان باسان، اما پوٚز پزر چھُ یہِ زِ اگر خۄداے سٕنٛدِ دٔسۍ کٲنٛسہِ أکِس بدلاو یی، سۄ چھِ بٔڑ کتھ، نتہٕ اگر مانو کٲنٛسہِ نابینا انسانس کُنہِ چمتکار کِنۍ گاش یی أچھن منٛز، تہٕ أسۍ چھِ عام طور یہِ ونان زِ، "واہ، کیٛاہ کمال چھُ، کیٛاہ کمال چھُ۔" مگر بہٕ ونو تۄہہِ، یہِ خۄداین میانہِ زندگی منٛز کوٚرمُت چھُ، سُہ اوس امہِ کھۄتہٕ بوٚڑ کمال یا چمتکار۔ ہنا سوٗنٛچِو زِ گۄڈٕ کِژھ ٲسٕس بہٕ، وۄنۍ کِژھ چھَس بہٕ۔ میانہِ زندگی منٛز چھُ بدلاو، ونٛدس منٛز چھُ بدلاو، میٲنِس وتیرس منٛز چھُ بدلاو۔ بہٕ ٲسٕس اکھ بیکار، بک بک کرن واجٮ۪ن، بدمزاج، شکایت کرن وٲلۍ زنان، یۄس پرٛٮ۪تھ آتھوارِ چرچ ٲس گژھان تہٕ مگر کانٛہہ پھل اوسُس نہٕ زندگی منٛز حٲصِل سپُدمُت۔ تہٕ وۄنۍ اتھ مُقابلہٕ تِژھ اکھ زنان، یۄس زن دۄہ تہٕ راتھ لُکن ہُنٛد رٕژر چھِ کران، یۄس زن خۄداے سُنٛد پٲغام لُکن تام واتناوان چھُ میلان۔ میانہِ خٲطرٕ چھُ اکھ بوٚڑ کمال۔ بہٕ چھَس زانان زِ تُہنٛزِ زندگی منٛز تہِ آسن چمتکار سپدان، ہوٗ بہوٗ نہٕ یِتھی، بلکہِ خۄداے سٕنٛدِ رحمہٕ تہٕ کرمہٕ کِنۍ بدلاو سپُد۔ مسیحی بنُن تہٕ یہِ پزِ پٲٹھۍ خۄداے سُنٛد اکھ کمال۔ تہٕ أسۍ چھِ عیسیٰ سٕنٛدِ کِنۍ اکھ نٔو پُے۔ اَوٕ کِنۍ پزِ اَسہِ زیادٕ زیادٕ حوصلہٕ آسُن، یِتھ کٔنۍ زن اَسہِ وٕنکیٚس چھُ۔ آمیٖن۔ کُرنِتیو 5:17، اگر کانٛہہ مسیحی چھُ، تہٕ تیٚلہِ چھُ سُہ نَوِ پُنہِ ہُنٛد۔ پرٛانہِ کتھِ پرٛانے تہٕ نٔو کتھ آیہِ۔ بہٕ چھَس یژھان زِ أزکِس یتھ پروگرامس منٛز دِیِو تُہۍ أکِس کتھِ کُن ظۄن۔ وٕچھِو کیٛاہ لیٖکھِتھ چھُ۔ پرٛانہِ کتھِ پرٛانے، سارے پرٛانے تِم۔ سٲری ؤنِو، تِم پرٛانے۔ ؤنِو تُہۍ سٲری، تِم پرٛانے۔ وٕچھِو وۄنۍ نَوِ کتھٕ آیہِ، پٔزۍ پٲٹھۍ آیہِ نَوِ کتھٕ۔ یتھ کتھِ کُن دِیِو تُہۍ وۄنۍ ظۄن۔ پرٛانہِ کتھِ پرٛانے تہٕ نَوِ کتھٕ آیہِ۔ وٕچھِو، یہِ چھُ لیٖکھِتھ۔ نَوِ کتھٕ آیہِ۔ بہٕ وَنو نَوِ کتھٕ آیہِ، ؤنِو آیہِ۔ ؤنِو وۄنۍ۔ وٕچھِو، کۭژاہ لٹہِ چھِ أسۍ زیادٕ تر وقت تِمن چیٖزن حٲصِل کرنس منٛز گُزاران، یِم چیٖز اَسہِ نِش گۄڈَے چھِ آسان۔ حٲرانی ہٕنٛز کَتھ چھِ یہِ زِ أسۍ چھِنہٕ خۄداے سٕنٛزِ دٔسۍ کینٛہہ کرناونٕچ کوٗشِش کران۔ تٔمۍ چھُ گۄڈَے سورُے کینٛہہ کوٚرمُت، یہِ تَس کَرُن اوس۔ وۄنۍ چھُ سُہ یَتھ کَتھِ اِنتظار زِ اَسہِ گژھِ ہیٚچھُن تَس پٮ۪ٹھ توکل کَرُن، تَسُنٛد بھروسہٕ حٲصِل کَرُن تہٕ تَمیُک استعمال کَرُن۔ یِتھ پٲٹھۍ پرٛانے تُہٕنٛزِ پرٛانہِ کَتھِ نوٚو آیہِ۔ تیٚلہِ کیٛازِ چھُو بہٕ یوٗتاہ برتاو کران؟ شاید چھُنہٕ تۄہہِ معلوٗم خۄداے کیٛاہ کیٛاہ چھُ تُہٕنٛدِ خٲطرٕ سوٗزمُت۔ اَمیُک وجہ ہیٚکہِ شاید یہِ ٲسِتھ زِ تۄہہِ چھِو نہٕ ہدایت ٹھیٖک پٲٹھۍ پٔرمٕتۍ۔ شاید چھِ کینٛہہ اصوٗل یِم تۄہہِ وُنہِ زانٕنۍ چھِ۔ مگر حقیٖقت چھِ یہِ زِ اَسہِ اندر چھُ گۄڈَے سٮ۪ٹھاہ کینٛہہ سپدان۔ اگر تُہۍ خۄداے سٕنٛز رضامندی کِنۍ نَوِ پُنہِ ہٕنٛدۍ چھِو، تۄہہِ نِش چھُ سورُے کینٛہہ ییٚمیُک تۄہہِ اکھ نٔو زندگی زُونہٕ خٲطرٕ ضروٗری چھُ۔ یوٚتام نہٕ تۄہہِ یہِ مٲنِو، توٚتام بدلہِ نہٕ کِہیٖنۍ تہِ۔ تُہۍ کٔرِو نہٕ سورُے کینٛہہ حٲصِل کرنہٕ خٲطرٕ سٲرٕے زندگی أتھۍ منٛز بسر۔ مےٚ ؤنِو راتھ تۄہہِ، یوٚتام نہٕ تُہُنٛد وَنٛدٕ بدلہِ کِہیٖنۍ بدلہِ نہٕ، اَوٕ کِنۍ چھَس بہٕ یہِ یژھان۔ تُہۍ چھِو روحٲنی طور نَوِ پُنہِ ہٕنٛدۍ، تُہۍ چھِو نٔو بناونہٕ آمٕتۍ، خۄداے چھُ تۄہہِ اندر روزنہٕ آمُت۔ تہٕ یہِ چھُ تیٚلہِ مُمکِن، وۄنۍ چھَسو بہٕ بیٚیہِ تۄہہِ وَنان، تُہۍ چھِو نَوِ پُنہِ ہٕنٛدۍ، تُہۍ چھِو روحٲنی طور نٔوۍ بناونہٕ آمٕتۍ۔ خۄدا چھُ تۄہہِ اندر روزنہِ آمُت۔ تہٕ یہِ چھُ تیٚلی مُمکِن اگر تُہۍ پننہِ گۄناہو خٲطرٕ تس معٲفی مٔنٛگِو۔ بایبل موٗجوٗب خۄداے سُنٛد بیول تۄہہِ سارنٕے منٛز۔ ییٚمیُک مطلب چھُ یہِ زِ تۄہہِ چھُو پرٛٮ۪تھ تَمہِ چیٖزس سۭتۍ یَتھ خۄداے چھُ۔ سُہ چھُ تۄہہِ نِش اَکہِ بیٛالہِ پھٔلِکۍ پٲٹھۍ آمُت۔ تۄہہِ چھُ اَتھ بیٛٲلِس خۄداے سُنٛد پٲغام مُطابِق سَگ دیُن تہٕ گنٛدگی چھِ اَمہِ بیٛالہِ نِش دوٗر تھاوٕنۍ۔ تہٕ پتہٕ یہِ بیول دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ بڑِ، موٗل رٹہِ۔ بایبلس منٛز چھِ یِہے کتھ درٕج زِ خۄداے سٕنٛدِس محبتس منٛز رٔٹِو سٲنۍ موٗلۍ تہٕ اتھ پٮ۪ٹھ روٗزِو ڈٔٹِتھ۔ مسیح عیسیٰ ہس منٛز تہٕ تۄہہِ منٛز چھُ بیول، تُہۍ رٔٹِو موٗل۔ یُتھ تُہۍ موٗل رٔٹِو، پتہٕ نیرِ اکہِ دۄہ جٲنی یۄس تۄہہِ منٛز چھو، سۄ نیرِ نٮ۪بر۔ یِتھ پٲٹھۍ واتنٲوِو تُہۍ دوٚیمٮ۪ن لوٗکن فٲیدٕ سٮ۪ٹھاہ۔ تہٕ تُہۍ دِیِو جان پھل بیٚین لوٗکن تہِ۔ یِتھ کٔنۍ دِیِو تُہۍ سارنٕے پھل۔ یہِ تہِ چھُنہٕ ضروٗری زِ خۄداے سُنٛد لول بڑنہٕ گژھِ تُہنٛدِ خٲطرٕ آسان۔ اما پوٚز، اَسہِ چھُ یہِ کرنہٕ خٲطرٕ وننہٕ آمُت۔ ایفیسینس 1:3۔ أسۍ چھِ خۄداے سٕنٛدۍ تہٕ عیسیٰ مسیح سٕنٛدۍ شُکر گُزار۔ اَمہِ خٲطرٕ چھِ تِہنٛدِس بجرس تہٕ رُتبس سٮ۪ٹھاہ تعریٖف تہٕ شابٲشی۔ شاید ما آسہِ اَسہِ زانٛہہ کالہِ دۄیہِ خٲر، نہ آسہِ نہ، أسۍ دۄہراوو یہِ۔ اَسہِ پَزِ عیسیٰ سٕنٛدِس خۄدایَس تہٕ مٲلِس شُکُر گُزار روزُن، ییٚمۍ اَسہِ مسیحَس تہٕ جنتَس منٛز پرٛٮ۪تھ کانٛہہ دۄیہِ خٲر دیُت۔ اَوٕ کِنۍ چھُنہٕ تۄہہِ خۄداے سٕنٛدِ دۄیہِ خٲر خٲطرٕ دُعا کَرٕنۍ، بلکہِ گژھِ وَنُن، "ہی خۄداے، اَسہِ دۄیہِ خٲر دِنہٕ خٲطرٕ۔" اَوٕ کِنۍ چھُنہٕ اَسہِ تۄہہِ خۄداے سٕنٛدِ دۄیہِ خٲر خٲطرٕ دُعا کَرٕنۍ، بلکہِ گژھِ وَنُن، "ہی خۄداے، أسۍ چھِ دۄیہِ خٲر دِنہٕ خٲطرٕ سٮ۪ٹھاہ شُکُر گُزار چٲنۍ۔" اَسہِ سارنٕے ییٚمِچ سٮ۪ٹھاہ ضروٗرت چھِ، سُہ گوٚو اَسہِ گژھِ پانَس منٛز مسیح سٕنٛز پٔزۍ پٲٹھۍ گژھِ اَسہِ پہچان آسٕنۍ، أسۍ کٕم چھِ مسیحس منٛز۔ پٔزۍ پٲٹھۍ، أسۍ یہِ کینٛہہ وراثت منٛز میوٗلمُت چھُ، سُہ گوٚو عیسیٰ سُنٛد موت تہٕ تتہٕ تسُنٛد دُبارٕ واپس یُن۔ پٔزۍ پٲٹھۍ عیسیٰ سُنٛد۔ أسۍ چھِ مسیحس سۭتۍ کُلہُم پٲٹھۍ حقدار۔ یہِ کینٛہہ تس، تسٕنٛدِس مٲلِس، یعنی خۄدایس نِش میوٗلمُت چھُ، تتھ منٛز چھِ أسۍ تہِ حصہٕ دار۔ مسیح چھُ اَسہِ سارنٕے منٛز تہٕ أسۍ ساری چھِ تس منٛز۔ یہِ چھُ پٔزۍ پٲٹھۍ اکھ کرشمہٕ یُس زن تھن پٮ۪نہٕ وِزِ چھُ سپدان۔ خۄداے چھُ پانہٕ یِتھ سون روح پاک بناوان تہٕ پتہٕ چھِ اکھ پاک روح اَسہِ پانس اندر بساوان۔ تہٕ یِتھ پٲٹھۍ چھُ قونوٗنی طور بسر کران۔ مسیحس منٛز آسنہٕ کِنۍ چھِو تُہۍ بے شک وٕنکیٚس زٔمیٖنس پٮ۪ٹھ تہٕ تُہُنٛد حصہٕ چھُ جنتس منٛز۔ پٔزۍ پٲٹھۍ چھُ اکھ حصہٕ جنتس منٛز تُہُنٛد۔ سٲرسٕے بایبلس منٛز چھُ یہِ کتھ درٕج۔ تُہۍ چھِو مسیحس منٛز، مسیحس منٛز، مسیحس منٛز، مسیحس منٛز، مسیحس منٛز۔ اَوٕ کِنۍ چھُ یہِ بیوٚن بیوٚن کامہِ ییٚتہِ سپدان۔ تُہۍ چھِو نہٕ فقط اکھ جسمٕے یوت یا اکھ شخصٕے یوت، بلکہِ چھِو تُہۍ اکھ روح تہِ۔ روحٲنی طور چھُو تۄہہِ نِش تہِ ییٚمیُک تۄہہِ ضروٗرت چھُ۔ امہِ خٲطرٕ چھُ پنُن روحٲنی طاقت بڑراوُن۔ أسۍ چھِ پننہِ جسمہٕ خٲطرٕ یا زُو خٲطرٕ أنٛدرٕ نٮ۪برٕ نیران۔ یِتھ پٲٹھۍ چھِ أسۍ أنٛدرٕ پٮ۪ٹھٕ نٮ۪بر نیرُن ہیٚچھان۔ یِتھے پٲٹھۍ چھِ أسۍ نٮ۪بر نیران، یِتھ پٲٹھۍ چھِ أسۍ أنٛدرٕ پٮ۪ٹھ نٮ۪بر نیرُن ہیٚچھان۔ دُنیاہن چھُ یہِ وُلٹہٕ سمجھمُت تہٕ اَسہِ چھُ صحیح سمجھمُت۔ سانہِ خٲطرٕ چھُ زُوُن ضروٗری، أنٛدرٕ پٮ۪ٹھ نٮ۪بر یُن۔ گۄناہ کرنہٕ برٛونٛہہ اوس آدم روحٲنی طور جوان۔ سُہ اوس پرٛٮ۪تھ کینٛہہ خۄداے سٕنٛدِ نظرِ وٕچھان۔ تس اوس پٲدٕ کرنُک تیُتھ قوت زِ بیٛاکھ اوس سورُے وٕچھِتھ حٲران گژھان۔ تۄہہِ چھا باسان زِ پرٛٮ۪تھ کٲنٛسہِ ناو تھاوُن چھُ معموٗلی کار؟ امہِ باپتھ، امہِ خٲطرٕ چھِ أکِس اِنسان سٕنٛز پوٗرٕ وٲنٛس درکار۔ اکہِ گنٹہٕ پتہٕ آسہِ ہے نہٕ مےٚ نِش اکھ ناو تہِ بچومُت۔ آدمس اوس سٮ۪ٹھاہ، سٮ۪ٹھاہ قوت، مگر یُتھ تٔمۍ گۄناہ کوٚر تہٕ تس گوٚو روحٲنی موت۔ سُہ اوس غلط۔ پتہٕ سپدے تس روحٲنی موت۔ تس روٗد نہٕ، پٔزۍ پٲٹھۍ روٗد نہٕ خۄدایس سۭتۍ تتھ کانٛہہ تہِ رِشتہٕ۔ تس گوٚو زُو تہٕ جسم سٮ۪ٹھاہ مضبوٗط۔ اسہِ چھُ یہِ تہِ معلوٗم زِ تٔمۍ ہیوٚت خوفس منٛز زُوُن۔ تٔمۍ ہیٚژ پننہِ رژھ راوٹھ کرٕنۍ۔ تٔمۍ ہیوٚت پنُن جایہِ ستر ولُن تہٕ ہیٚژٕن پنٕنۍ ضروٗرت پوٗرٕ کرٕنۍ۔ تس روٗد نہٕ خۄدایس سۭتۍ برٛونٛہمہِ ہیوٗ کانٛہہ تہِ تعلُقات۔ تٔمۍ کٔرۍ پننہِ ضروٗرت پوٗرٕ، کانٛہہ تہِ تعلُقات روٗدُس نہٕ خۄدایس سۭتۍ۔ خۄدایَن بوٗر اَسہِ تیوٗت لول زِ تٔمۍ بنوو تَمہِ ساتہٕ سانہِ خٲطرٕ اکھ اصل منصوٗبہٕ۔ سُہ اوس اکھ، کیٛاہ اوس سُہ؟ سُہ اوس پنُن اکھ نندُن سوزُن آدم مٲرِس منٛز، یُتھ زن سُہ سٲنۍ سٲری گۄناہ پانس پٮ۪ٹھ ہیٚیہِ ہے تہٕ یُتھ زن ہمیشہٕ خٲطرٕ خۄدایہِ سٕنٛدِ تس سۭتۍ نزدیٖکی رٲبطہٕ قٲیِم ہٮ۪کن کٔرِتھ۔ یہِ سورُے بس عیسیٰ سٕنٛدِ دٔسۍ اوس سپدان۔ تہٕ یُتھ زن کٲنٛسہِ أکِس تہِ جنتس گژھنس نِش شیطان ہیٚکہِ نہٕ رُکٲوِتھ، تیُتھ گژھِ نہٕ کانٛہہ تہِ آسُن یُس نہٕ رحمت سپدِ۔ اگر کانٛہہ عیسیٰ سُنٛد پٲغام زانان آسہِ، تہٕ تیٚلہِ چھُ سُہ خۄدایَس نِش واتنہٕ باپتھ دروازٕ پرٛٮ۪تھ ساتہٕ کھُلہٕ، چاہے سُہ مرد ٲسۍتن یا زنان، بوٚڑ ٲسۍتن یا لۄکُٹ۔ بس ضروٗرت چھِ اَکٲے، خۄداے زانُن پرٛٮ۪تھ کٲنٛسہِ ہُنٛد۔ اَمہِ خٲطرٕ چھُنہٕ تۄہہِ کٲنٛسہِ پادرِس نِش گژھُن، پننِس مٲلِس ماجہِ نِش گژھُن۔ تُہۍ ہیٚکِو پانے خۄدایہِ سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ۔ تُہۍ ہیٚکِو خۄداے سُنٛد پٲغام بوٗزِتھ، یُس زن تُہنٛدِس پاک روحس رونمٲیی کرِ۔ تُہۍ ہیٚکِو خۄدایہِ سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ۔ تُہۍ ہیٚکِو بوٗزِتھ تٔمِس نِش۔ تُہۍ ہیٚکِو پاک روحس نِش بوٗزِتھ۔ اَمہِ برٛونٛہہ زِ بہٕ دِمہٕ تۄہہِ ییٚتہِ پٮ۪ٹھ نیرنُک اِجازت، تۄہہِ پَزِ پانَس اندر سٮ۪ٹھاہ حوصلہٕ پٲدٕ کرُن۔ اگر نہٕ تُہۍ یہِ کٔرِو، تیٚلہِ کیٛاہ چھُ مےٚ باسان، تُہۍ ہیٚکِو نہٕ اَتھٕ روٚٹ کٔرِتھ کٲنٛسہِ۔ تۄہہِ چھُ زانُن زِ تُہۍ کم چھِو، تۄہہِ نِش کیٛاہ چھُ، تۄہہِ چھُو کیٛاہ قٕسمت وٲلۍ۔ پرٛانہِ کتھٕ مۄکلے، وۄنۍ چھُ سورُے نوٚو۔ گۄناہ خٲطرٕ چھِو نہٕ تُہۍ وۄنۍ زِندٕ، نوِ کتھٕ آیہِ۔ گۄناہ خٲطرٕ چھِو وۄنۍ تُہۍ مۄکلیمٕتۍ۔ وٕچھوٕ تۄہہِ؟ بہٕ چھَس تُہنٛدِ روحٲنی حصٕچ کتھ کران۔ یوٗتاہ تُہۍ پانس عزت چھِو کران، یوٗتاہ تُہۍ پننٮ۪ن خیالن، احساسن عزت چھِو کران، تۄہہِ چھُو یہِ محسوٗس سپدان، مےٚ چھُ یہِ محسوٗس سپدان، ییٚلہِ مےٚ ترٛوو یہِ، مےٚ چھُ یہِ باسان، مےٚ چھُنہٕ دۄیہِ کھۄر میوٗلمُت۔ مےٚ چھُ یہِ باسان زِ بہٕ چھَس قٕسمت واجیٚنۍ۔ کیٛاہ بہٕ چھَسا قٕسمت واجیٚنۍ؟ کیٛاہ بہٕ چھَس قٕسمت واجیٚنۍ کِنہٕ چھَس نہٕ؟ تُہۍ کیٛازِ چھِو یِمن احساسن یہِ کرنہٕ دِوان؟ تۄہہِ چھُو خۄدایَس پٮ۪ٹھ بھروسہٕ کرُن۔ یِمن احساسن برونٛٹھ کنہِ مہ جُکِو۔ اگر تۄہہِ کٲنٛسہِ سۭتۍ ناراضگی آسہِ تہِ، تَمہِ پتہٕ تہِ کٔرِو تٔمِس سۭتۍ تُہۍ رٕژر پاٹھ۔ مگر خۄدایَس پٮ۪ٹھ کٔرِو بھروسہٕ زِ تۄہہِ اندر چھِ قوت، تہٕ اَمہِ کِنۍ چھُ خۄداے تۄہہِ سۭتۍ یہِ کٲم کرناوان۔ تۄہہِ چھِو یہِ ہٮ۪کان کٔرِتھ، تِکیٛازِ تۄہہِ منٛز چھُ یہِ روحٲنی قوت زیادٕ۔ تُہۍ ٲسِو سونٛچان، "بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔" مگر تُہۍ ہیٚکِو کٔرِتھ، تُہۍ ہیٚکِو کٔرِتھ۔ کیٛازِکہِ خۄدایَن چھَنو تۄہہِ منٛز یہِ طاقت دیُتمُت، کیٛازِکہِ تۄہہِ منٛز چھُ روحٲنی قوت زیادٕ، بجایہِ جسمٲنی قوت کِنۍ۔ پٔزۍ پٲٹھۍ چھُ تۄہہِ منٛز روحٲنی قوت زیادٕ، بجایہِ جسمٲنی قوت۔ تُہۍ چھِو خۄش قسمت وٲلۍ۔ مےٚ چھِ یِم تحفہٕ تُہنٛدِ خٲطرٕ سوزناونہٕ آمٕتۍ۔ تُہۍ کانٛہہ کتھ سمجھو؟ خۄداے چھُ اَسہِ نجات، تَتھ سۭتۍ تعلق تھاوَن وول پرٛٮ۪تھ کانٛہہ چیٖز بطور تحفہٕ سوزان۔ مگر مےٚ نِش چھُنہٕ کانٛہہ مطلب اگر نہٕ بہٕ یہِ کھولہٕ، یہِ کھولہٕ۔ کۭتِہَن لوٗکَن چھُ خۄداے سٕنٛدِ طرفہٕ تحفہٕ میلان، مگر تِم چھِنہٕ کُنہِ زیادٕ توجہ دِوان۔ مگر بہٕ وَنہٕ یہِ زِ یَتھ ڈبس منٛز کینٛژھا چھُ، تَتھ سۭتۍ چھِ ہدایتن ہٕنٛز اکھ کِتاب تہِ۔ اما پوٚز، اکھ کتھ وَنو بہٕ، اگر نہٕ بہٕ یِم ہدایتہٕ پرٕ یا یِم چیٖز ٹھیٖک پٲٹھۍ لگاو، تیٚلہِ کَس چھُ راہ؟ ؤنِو۔ تۄہہِ منٛز تہِ آسن کۭتیاہ یہِ سونٛچان زِ یہِ چھُنہٕ ٹھیٖک پٲٹھۍ کٲم کران، تِکیازِ تۄہہِ چھِو نہٕ مُطالعہٕ کٔرمٕتۍ، یہِ معلوٗم کران زِ ٹھیٖک پٲٹھۍ کٲم کرناونُک صحیح طریٖقہٕ کیٛاہ چھُ۔ بے شک مےٚ چھُ یَتھ کِتابہِ مُتعلق معلوٗم زِ مےٚ چھُنہٕ یہِ پسنٛد۔ مگر پزر چھُ، میانہِ گاڑِ منٛز چھِ تِتھۍ چیٖز، یِم بہٕ گۄڈٕ پٮ۪ٹھ ٲسٕس نہٕ استعمال کران، یِتھ پٲٹھۍ زن ہدایتن ہٕنٛز کِتاب مےٚ برونٛہہ کنہِ چھِ آسان۔ تُہۍ چھِو وُنہِ سونٛچان زِ بہٕ پرٕ 5 مِنٹن منٛز یہِ کِتاب، یُتھ زن مےٚ معلوٗم سپدِ ریڈیو کِتھ پٲٹھۍ چھُ گاڑِ منٛز چلاوُن۔ اتھ بجایہِ چھےٚ بہٕ سٲری بٹن دباوان تہٕ ناراض گژھان۔ میون مطلب چھُ، بہٕ چھَس از تہِ کمپیوٹر تِتھ پٲٹھۍ چلاوان، یِتھ پٲٹھۍ مےٚ 20 ؤری برونٛٹھ چلاوُن ہیٚچھمُت اوس۔ میون لڑکہٕ چھُ مےٚ پرٛژھان، "کیٛاہ چھَکھ ژٕ وَنان؟ ژٕ چھَکھ پننہِ کِتابہِ فلاپی ڈسک پٮ۪ٹھ ڈاؤن لوڈ کران؟ او ماجی، ژٕ کیٛاہ چھَکھ یہِ کران؟ ژٕ کیٛاہ چھَکھ یہِ کران؟ اَسہِ پَزِ یِتھ پٲٹھۍ کرُن۔" مگر مےٚ چھُنہٕ وٕنکیٚس یہِ وقت یہِ معلوٗم کرنہٕ خٲطرٕ۔ مےٚ چھُ یہِ معلوٗم وقت، بہٕ ہٮ۪کہٕ یہِ وقت بچٲوِتھ۔ مےٚ چھُ معلوٗم اَمہِ خٲطرٕ چھےٚ ہدایتن ہٕنٛز کِتاب، توتہِ ٲسٕس نہٕ بہٕ پران۔ مگر یُتھ وتیٖر پزِ نہٕ اَسہِ پننِس روحٲنی زندگی خٲطرٕ اختیار کرُن زانٛہہ تہِ۔ اکھ کامیاب زِندٕ گُسر بسر کرنہٕ باپتھ چھُ تُہنٛدِ خٲطرٕ ہدایتن ہٕنٛز یہِ کِتاب۔ پرٛٮ۪تھ کانٛہہ مسلہٕ أنٛزراونُک نسخہٕ یُتھ یَس کِتابہِ منٛز چھُ درج۔ اگر صُبحس نیٚنٛدرِ ؤتھِتھ مویوٗس ٲسِو محسوٗس کران تہٕ پٔرِو یہِ کِتاب۔ اگر تۄہہِ باسہِ تۄہہِ نیرِ نہٕ دۄہ جان تہٕ پٔرِو خۄداے سُنٛد پٲغام۔ اگر تۄہہِ کانٛہہ بوٚڑ فٲصلہٕ آسِوٕ کرُن، تۄہہِ آسہِ نہٕ معلوٗم زِ تۄہہِ کیٛاہ پزِ کرُن، یا اَسہِ کٲنٛسہِ ناراضگی آسہِ، تہٕ بایبل کھوٗلِو تہٕ پٔرِو لول معٲفی تہٕ روحس مُتعلق کیٛاہ چھُ اَتہِ لیٖکھِتھ، تہٕ کٲنٛسہِ پزِ نہٕ کٕٹھ کڑُن۔ تہٕ یِتھ پٲٹھۍ لگہِ نہٕ تۄہہِ زیادٕ تر پنُن زندگی بدلاونس منٛز۔ ؤلِو افسائی کیٛاہ چھُ ونان؟ پرو آیات 3۔ ؤلِو وۄنۍ پرو بیٚیہِ کینٛہہ۔ ؤنِو، أسۍ چھِ قٕسمت وٲلۍ۔ مےٚ نِش چھُ پرٛٮ۪تھ کانٛہہ چیٖز زندگی زُونہٕ باپتھ۔ تُہۍ سمجھدار اگر ٲسِو، تُہۍ بنٲیِو اکھ لسٹ اقرار کٔرمٕتٮ۪ن کتھن ہُنٛد۔ تِم کتھٕ سارے یِم تۄہہِ ونناومو یتھ مسلس منٛز، تُہۍ دۄہرٲیِو دۄہے ترٛیٚیہِ لٹہِ تِم کتھٕ، یوٚتام نہٕ تۄہہِ پانس منٛز کانٛہہ بدلاو باسہِ۔ یِتھ پٲٹھۍ ییٚژِ لٹہِ تُہۍ خۄداے سُنٛد پیغام دۄہرٲوِو، تَژِ لٹہِ گژھِوٕ پنُن وَنٛدٕ صاف۔ یِتھ پٲٹھۍ ییٚلہِ تُہۍ صحیح طریٖقہٕ سوٗنٛچِو تہٕ شیطان گژھِ پانے پانے دوٗر۔ تِکیٛازِ تَس سوریو وق، وۄنۍ ہیٚکہِ نہٕ سُہ اَپُز ؤنِتھ تۄہہِ ٹھٔگِتھ، تِکیٛازِ وۄنۍ چھُو تۄہہِ صحیح طریٖقہٕ سوٗنٛچُن ہٮ۪وان۔ ؤلِو ترٛیٚیِم آیت پَرو۔ أسۍ چھِ سٲنِس خۄدایَس عیسیٰ مسیحَس تہٕ تَسٕنٛدِس خۄدایَس شُکریہ ادا کران زِ تٔمۍ دِتۍ اَسہِ جنتٕکۍ سٲری دۄیہِ خٲر۔ جنتٕکۍ سٲری دۄیہِ خٲر آیہِ اَسہِ مسیح سٕنٛدِ دٔسۍ دِنہٕ۔ برٛونٛہہ کُن تٔمۍ چھِ أسۍ پٔزۍ پٲٹھۍ پننہِ خٲطرٕ ژٲرمٕتۍ عیسیٰ مسیحس منٛز۔ پٔزۍ پٲٹھۍ۔ تٔمۍ چھُنہٕ سون چارٕ اَوٕ مۄکھٕ کوٚرمُت کہِ أسۍ چھِ جان۔ تٔمۍ چھِنہٕ أسۍ اَوِ کِنۍ ژٲرمٕتۍ زِ أسۍ چھِ اَتھ قٲبِل، بلکہِ سون چارٕ چھُ اَوٕ کِنۍ سپُدمُت زِ أسۍ چھِ عیسیٰ ہَس پٮ۪ٹھ بھروسہٕ، کیٛازِکہِ اَسہِ چھُ عیسیٰ ہَس پٮ۪ٹھ سٮ۪ٹھاہ بھروسہٕ۔ تَوَے تٔمۍ چھِ أسۍ اَوَے ژٲرمٕتۍ کہِ اَسہِ چھُ عیسیٰ ہَس پٮ۪ٹھ بھروسہٕ۔ تٔمۍ کٔر یہِ کٲم دُنیا بساونہٕ برونٛٹھ، تِکیٛازِ تَس اوس یہِ معلوٗم زِ کُس کرِ صحیح کٲم تہٕ کُس کرِ غلط کٲم۔ تٔمۍ ووٚن زِ یُس کانٛہہ میٲنِس اولادَس پٮ۪ٹھ یقیٖن کرِ، بہٕ کرٕ تٔمِس محبت۔ مےٚ چھِ تِم پانَس سۭتۍ قریٖبی رِشتہٕ بناونہٕ خٲطرٕ بُلٲومٕتۍ۔ تٔمۍ کوٚر یہِ اَوٕ کِنۍ یُتھ زَن أسۍ پاک بنو تہٕ بیٚیہِ آسہِ نہٕ کانٛہہ خطا۔ پنٕنۍ خطا کرو معاف۔ یہِ چھُ اکھ بہتریٖن قدم۔ تہٕ أسۍ بنو تسُنٛد اولاد۔ تہٕ پنٕنۍ خطا کرناوو معاف أسۍ۔ یہِ چھُ اکھ بہتریٖن قدم عیسیٰ سٕنٛدِس ناوس پٔزۍ پٲٹھۍ۔ آیت 6۔ تسُنٛد رحم و کرم گژھِ نہٕ صرف ذِکر سپدُن، بلکہِ گژھن تٔمۍ سٕنٛدۍ گۄن تہِ گٮ۪وٕنۍ۔ پٔزۍ پٲٹھۍ گژھن تٔمۍ سٕنٛدۍ گیٚنۍ تہِ گٮ۪وٕنۍ۔ آیت 7۔ اَسہِ مِچ تسٕنٛدِ دٔسۍ معٲفی۔ آیت 11۔ یِتھ پٲٹھۍ چھِ أسۍ خۄداے سُنٛد میراث بنیمٕتۍ۔ برونٛہہ کُن تہِ چھُ آیتن منٛز یی لیٖکھِتھ۔ زۄن دِیِو، یہِ اَسہِ میلان چھُ، تَمیُک چھُ اَسہِ ضروٗرت۔ تَمہِ چھُ اَسہِ ضروٗرت۔ زۄن دِیِو، آیت 14 کُن۔ یہِ آیت چھِ سون میراث بیان کران۔ پاک روح چھُ سون میراث، یہِ چھِ گارنٹی۔ تۄہہِ منٛز آسہِ سٮ۪ٹھاہ تِتھۍ یِم زَن کینٛہہ نَتہٕ کینٛہہ آسَن ضروٗر ہٮ۪وان، خاص کر گٲڑۍ یا پَلو چھلنٕچ مشیٖن یا یُتھ کانٛہہ چیٖز، تہٕ تُہۍ کٔرِو ضروٗر گارنٹی ہٕنٛز پرٛژھٕ گٲر۔ بہٕ چھَس تۄہہِ اکھ یہِ کِتاب دِوان۔ بہٕ چھَس تۄہہِ ہدایتن ہٕنٛز یہِ کِتاب دِوان۔ اَتھ منٛز چھُ درج، یہِ أسۍ چھِ ٹھیٖک تہٕ صحیح کٲم کران، تہٕ تیٚلہِ چھُ اَسہِ ٲخرس نتیٖجہٕ تہِ صحیح نیران۔ مگر اَسہِ پَزِ یہِ تہِ زانُن زِ پاک روح چھِ پنٕنۍ کٲم دِنۍ کرنہٕ۔ عیسیٰ ہن ووٚن، "بہٕ نیرٕ تۄہہِ خٲطرٕ، یہِ روزِ بہتر، بہٕ نیرٕ، مگر روح آسہِ تۄہہِ اندر۔" اَسہِ اندر کیازِ کہِ چھُ روح؟ تِکیازِ سُہ ہیٚکہِ نٮ۪بر کٔڑِتھ اَتھ یُس اَسہِ منٛز چھُ، تہٕ اَسہِ چھُ تسُنٛد لطف تُلُن۔ تہٕ باقین سارنٕے تہِ چھُ تمیُک لطف تُلُن۔ اگر تُہۍ پانس بدلنٕچ کوٗشش کرنس منٛز جدوجہد کران چھِو، تیٚلہِ چھِو تُہۍ پنُن وقت ضایع کران۔ یہوہ سُنٛد کول چھُنہٕ طاقت سۭتۍ نہ قوت سۭتۍ، بلکہِ چھُ روحٲنی طاقتہٕ سۭتۍ۔ پٔزۍ پٲٹھۍ، تٔمۍ سٕنٛدِ روحٲنی طاقتہٕ سۭتۍ۔ کُرنتھیو 5:20۔ تُہۍ پٔکِو برٛونٛہہ۔ ڈیو چھُ مےٚ مدد کرن وول۔ تۄہہِ سارنٕے چھُ ڈیوس وٕچھُن ٹھیٖک لگان، تِکیازِ سُہ چھُ خۄش یِوُن۔ شاید چھُنہٕ تۄہہِ سمجھ یِوان۔ کُرنتھیس 5:21۔ بہٕ پرٕ گۄڈٕ 20 آیت۔ یوٚتام نہٕ بہٕ تۄہہِ بُلاوو، توٚتام ییٖزیو نہٕ تُہۍ، یوٚتام نہٕ تُہۍ بہٕ بُلاوو۔ کُرنتھیس 5:21 سمجھِو، توٚتام روٗزِو تُہۍ ہمیشہٕ بُرٕ حالن منٛز۔ بہٕ چھَس نہٕ بیٚیہِ تۄہہِ کِہیٖنۍ وَنُن واجیٚنۍ۔ زۄن دِیِو 20 آیت۔ أسۍ چھِ مسیح سٕنٛدۍ نُمٲیِندٕ۔ یا یہِ ؤنِو، خۄداے چھُ سانہِ دٔسۍ سمجھاوان، ہی خۄداے، عیسیٰ سٕنٛدِ طرفہٕ چھِ أسۍ گُزٲرِش کران۔ وٕچھِو کیٛاہ چھُ لیکھِتھ۔ مےٚ چھُ تۄہہِ دیُتمُت، ییٚمِچ تۄہہِ وٮ۪ژھ چھَو۔ وۄنۍ چھُو تۄہہِ گُزٲرِش کران زِ پتہ لگٲیِو، یہِ کِتھ پٲٹھۍ چھُ کٲم کران۔ گارنٹی مُتعلق کٔرِو معلوٗم، کِتھ کٔنۍ چھِ یِم کٲم انزان۔ یِمو چیٖزو نِش ما روٗزِو مُچھِ، یُس مےٚ تۄہہِ دیُتمُت چھُمو۔ یُس مےٚ تۄہہِ دیُتمُت چھُمو۔ اکھ اصل زنان، یس ناو چھُ کیرولِنا بیرنیٹ، یۄس زن لاس اینجلس کِس ڈریم سینٹرس پٮ۪ٹھ چھِ۔ میانہِ خٲطرٕ پٔتمِس کمرس منٛز اوس تٔمۍ اوٚنمُت خوٗبصوٗرت تحفہٕ۔ مےٚ ووٚن کٔمۍ تام زِ ژےٚ خٲطرٕ چھُ تحفہٕ۔ 1 مِنٹ تہِ ضایع کرنہٕ ورٲے گٔیَس بہٕ توٚتام تہٕ کھوٗلُم سُہ تحفہٕ۔ مےٚ کھوٗل ڈبہٕ تہٕ وُچھُم زِ اتھ منٛز اوس اکھ خوٗبصوٗرت بایبل، سٮ۪ٹھاہ خوٗبصوٗرت بایبل۔ امہِ کِس جلدس پٮ۪ٹھ چھُ اکھ سۄنہٕ سُنٛد کرٛاس۔ یہِ چھُ سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت، شُکریہ۔ وُچھِو، عام پٲٹھۍ یہِ اَسہِ تحفہٕ چھُ میلان، أسۍ چھِ کھولان تہٕ کۭتیاہ خۄش چھِ گژھان۔ اما پوٚز یوٗتاہ جوش کیٛازِ چھِنہٕ أسۍ تَمہِ خٲطرٕ ظٲہِر کران، یہِ خۄدایَن چھُ دیُتمُت؟ اگر بہٕ تۄہہِ منٛز کٲنٛسہِ أکِس تہِ برٛونٛہہ کُن یِتھ یہِ تحفہٕ دِمہٕ تہٕ تُہۍ لگٲیِو فوراً اَتھ کھولنَس کُن۔ تہٕ روٗزِو اَتھ سۭتۍ آوٕرۍ، ییٚلہِ زَن بہٕ چھَس پرٛچار کران۔ تۄہہِ چھُنہٕ یوٗت برداشت زِ گرٕ گٔژھِتھ کھوٗلِو یہِ، سُہ چھُو تُہۍ ییٚتی کھولان۔ اگر تۄہہِ یُتھ کانٛہہ چیٖز آسہِ یُس نہٕ تۄہہِ چلاوُن تَگہِ، تُہۍ لگٲیِو ضروٗر پتہ۔ اما کِتھ پٲٹھۍ چھَنا چھُ یہِ چلان؟ اَسہِ پَزِ عیسیٰ سۭتی کَرُن۔ سُہ چھُ گُزٲرِش کران زِ خۄداے سٕنٛز یہِ رحمت کٔرِو قبوٗل، یۄس تۄہہِ میلان چھِ، یُتھ زَن خۄداے سۭتۍ رٲبطہٕ قٲیِم سپدِ۔ مےٚ چھُ پٲغام پسنٛد، یُس نہٕ گۄناہن مُتعلق وٲقف اوس، سُہ ٹھٔہروُن سانہِ خٲطرٕ گۄناہ، یتھ زن أسۍ خۄداے سُنٛد پٲغام سمجھو زِ اسہِ کیُتھ پزِ آسُن، کیُتھ پزِ اسہِ آسُن، کہِ خۄدا کیٛاہ چھُ اسہِ ونان۔ سیٚز کتھ چھِ یہِ زِ عیسیٰ ہن ہیٚتۍ سٲری گۄناہ پانس پٮ۪ٹھ، تہٕ تُہۍ چھِو پنُن پان خۄدایس دِنس تیار۔ عیسیٰ ہن ہیٚتۍ سٲنۍ سٲری گۄناہ پانس پٮ۪ٹھ، تہٕ سُہ چھُ یژھان اسہِ خۄدایس سۭتۍ رٲبطہٕ قٲیِم کرناوُن۔ سٲرسٕے زندگی منٛز ٲسٕس بہٕ وۄنۍ سونٛچان کہِ کیٛاہ چھِ میانہِ زندگی منٛز خرٲبی، کیٛاہ خرٲبی چھِ میانہِ زندگی منٛز، کیٛاہ خرٲبی چھِ میانہِ زندگی منٛز، کیٛاہ خرٲبی چھِ میانہِ زندگی منٛز۔ یہِ زٲنِتھ میٖج مےٚ راحت زِ مےٚ چھُ پننہِ اعمالو سۭتۍ ثواب کماوُن، بہٕ ہٮ۪کہٕ نہٕ بیٚیِس کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ ثواب کمٲوِتھ۔ وۄنۍ توٚر مےٚ فِکرِ، بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ ثواب کمٲوِتھ۔ پٔزۍ پٲٹھۍ ہٮ۪کہٕ نہٕ ثواب کمٲوِتھ بیٚیہِ کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ، بلکہِ مےٚ اوس خۄدایَس پٮ۪ٹھ پوٗرٕ بھروسہٕ۔ اما یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ بہٕ ٲسٕس یی سونٛچان، ڈیو، ژٕ یہِ یوٚتَن تہٕ مےٚ کر مدد۔ ڈیو چھُ خۄدایَن بنوومُت۔ برٛونٛہہ کُن یہِ۔ اچھا، بہٕ سمجھاوو تۄہہِ یہِ کتھ یِتھ پٲٹھۍ۔ خۄداے سٕنٛز چھِ پاکیزگی، یہِ سفید پۄشاک۔ تہٕ سُہ چھُ یہِ نِوان، یہِ زن میون گۄناہ چھُ تہٕ یُس مےٚ نِش چھُ۔ یہِ میون گۄناہ چھُ۔ ییٚلہِ بہٕ عیسیٰ ہَس نِش گژھان چھَس، سُہ چھُ مےٚ وَنان، "جویِس، ژےٚ دیُتُتھ مےٚ پَنُن پرٛون ژھۄٹھ، تہٕ بہٕ دِمَے ژےٚ پَنٕنۍ پاکیٖزگی۔" تِتھ پٲٹھۍ چھُس بہٕ یہِ دِوان۔ دیو، دیو، ژٕ ٹھٔہر، ٹھٔہر، ییٚتٮ۪تھ گوٚو تھوڑا گڑبڑ۔ پٔزۍ پٲٹھۍ گوٚو گڑبڑ۔ اَسہِ کوٚر تھوڑا گڑبڑ پٔزۍ پٲٹھۍ۔ آ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ پاکیزگی ہُنٛد یہِ پوشاک، ترٛاو یہِ نٲلۍ، یُس بہٕ ژےٚ دِوان چھُسَے۔ یہِ چھِ رژھ کھنٛڈ بوٚڑ چانہِ خٲطرٕ۔ بہٕ کرے مدد ژےٚ یہِ برابر گژھنس۔ زیادٕ وقت لگی نہٕ ژےٚ یہِ برابر گژھنس۔ شُکریہ، شُکریہ۔ خوش آمدید۔ اچھا۔ او، بہٕ چھُس یہِ وَنُن یژھان۔ اَمیُک مطلب چھُ، یہِ بہٕ ژےٚ وَنے، ژےٚ چھُے سُہ ضروٗر کَرُن۔ ژٕ کٔرۍزِ سُہ ضروٗر۔ یہِ بنوو أمۍ پانے، مےٚ اوس نہٕ أمِس ووٚنمُت۔ بہٕ ٲسٕس فقط یہِ کوٗشِش کران زِ کِتھ پٲٹھۍ چھُ یہِ مُمکِن۔ وٕچھِو، ییٚلہِ أسۍ تَس پَنُن گۄناہ چھِ دِوان، سُہ چھُ اَسہِ پَنٕنۍ پاکیٖزگی دِوان۔ یہِ چھُ تُہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ کینٛہہ کران۔ اَسہِ چھُ أتھۍ منٛز بَڑُن۔ تۄہہِ چھُو یہِ پانَس سونٛچُن، تُہۍ کٔرِوا خۄداے سٕنٛدٮ۪ن ہدایتَن پٮ۪ٹھ عمل کِنہٕ تُہۍ روٗزِو پنٛنٮ۪ن جذباتَن تابع۔ مُقدس کِتابہِ مُتعلق چھُ یہِ فرمان زِ روحٲنی رہنمٲیی کٔرِو حٲصِل تہٕ تہِ مہٕ سوٗنٛچِو یہِ زَن تۄہہِ بدکامٮ۪ن کُن نی۔ اَسہِ پَزِ نہٕ جذباتَن تیوٗت لول روزُن کہِ تِم گژھن اَسہِ پٮ۪ٹھ حٲوی۔ تُہۍ چھِو اَسہِ جویِس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔